चैप्टर्स क्या नाम बायोडाइवर्सिटी एंड कंजर्वेशन डाइवर्सिटी हर कुछ लेवल पे अगर कह ऑर्गेनाइजेशन पर चाहे ऑर्गेनिज्म पॉपुलेशन कह लेवल पर तथ मज क्या मिली डाइवर्सिटी हर किसी लेवल पे चाहे तो मैक्रोमोलिक्यूल से बायोमास की तरफ जाए छोटे से बड़ा डाइवर्सिटी हर किसी जगह पे ये टर्म किसने दी थी एडवर्ड विल्सन ये क्या हो सोशियो बायोलॉजिस्ट हो एनसीईआरटी में नहीं है याद रख बीटल 3 लाख वेराइटी है बीटल कितने हैं दुनिया में फिश 28 एनसीईआरटी का डेटा इसलिए बता रहा हूँ फिश 28,000 एंड्स 20,000 ऑर्किड्स 20,000 स्पीशीज इनकी नॉट अ जोक ऑर्किड्स क्या होता है ऑर्किड प्लांट ऑर्चिड्स ऑर्किड्स हाँ ऑर्किड वो प्लांट एनीवेज जेनेटिक लेवल पे क्या डाइवर्सिटी है विद रेस्पेक्ट टू डिस्ट्रीब्यूशनल रेंज जेनेटिक लेवल डाइवर्सिटी क्या गई मिसाल अख प्लांट क्या प्लांट ये एक ही प्लांट एक ही स्पीशीज ना प्लांट एक प्लांट मुख्तलिफ मुख्तलिफ शक्ल मिसाल एप्पल एप्पलस कसा वेराइटी वारिया ज्यादा ना रेड कलर मगर प्लांट ना कुन स्पीशीज ना कुन क्या समझ आया इथे कन एनसीईआरटी दपान रोवुल्फिया वोमिटोरिया क्या अथ ना रेजर पाइन केमिकल कर रिलीज क्या रेजर पाइन केमिकल इससे ब्लड प्रेशर कम होता है किससे रोवुल्फिया वोमिटोरिया अगर तू हिमालय में जाएगा तेरे को एक वैरायटी दिखेगी अगर तू वेस्टर्न घाट में जाएगा तेरे को क्या दिखेगा दूसरी वैरायटी इसकी इथे कन स्पीशीज लेवल वैरायटी क्या ये समझ जेनेटिक लेवल आप कोई प्लांट डिफरेंट डिफरेंट इथे कन स्पीशीज लेवल वेस्टर्न घाट्स और ईस्टर्न घाट्स में एम्फीबियंस ज्यादा है कंपेयर टू व्हाट ईस्टर्न घाट्स ये डेटा बेस्ड चैप्टर इकोलॉजिकल डाइवर्सिटी यानी फॉरेस्ट्स में अलग डेजर्ट्स में अलग घाट्सन में अलग मैंग्रोव्स में अलग ठीक है स्कैंडिनेवियन कंट्री कम गए यूरोपस मज पे कन कंट्री तिमन क्या वना स्कैंडिनेवियन एग्जांपल से नॉर्वे में ज्यादा डाइवर्सिटी कि इंडिया में इक्वेटर क्लोज रामरसन कन्वेंशन गमस टू से व्हाट वेटलैंड्स ये कहाँ पे हुई थी ईरान में भाई फाइनली कुछ अच्छा काम किया एनसीईआरटी में नहीं है बाय द वे मे ये इजीली लिखूँ अगर नोट्स पर कुछ इजी एक्सेस कर वारिया एक्सेस व्हिच एनसीईआरटी से कवर गमस बीटल वन मे 3 लाख एक 3 लाख स्पीशीज ऑफ बीटल 28,000 ऑफ फिशेस 20 ऑफ ऑर्किड्स 20 सर्व्स गई एनसीईआरटी लाइन आई कवर एडवर्ड विल्सन टर्म्स एनसीईआरटी में जेनेटिक डाइवर्सिटी वन में रोवुल्फिया हिमालय में अलग बाकी जगहों पे अलग 50,000 राइस में खुद चैप्टर्स में अगर से यार 2 लाख एक्चुअली राइस ना इस करो सुई डेटा फॉलो 1,000 ऑफ मैंगोज ना 2 लाख ना मैं राइस कत पिछले सुई करो फॉलो क्या स्पीशीज डाइवर्सिटी वन में ईस्टर्न वेस्टर्न घाट्स में ग्रेटर एम्फीबियन स्पीशीज इन एक लोक में वेस्टर्न ग्रेटर देन ईस्टर्न क्या ग्रेटर एम्फीबियन खुद असल में नोट बनो अवे कर नोट्स एक्सेस स्कैंडिनेवियन कंट्री लाइक नॉर्वे इंडिया में ज्यादा ना अक लाइन कवर कर पतमिस चैप्टर्स ये करो ज्यादा असल पे डेटाबेस तम पत क्या तम पे दपान हाउ मेनी स्पीशीज ऑन अर्थ वन सा कस गोनिकिस चैप्टर्स में यह चैप्टर डेटा 1.7 to 1.8 ना लिविंग वर्ल्ड चैप्टर डेटा 2004 केम कोरमत IUCN ठीक है दपान ऑल स्पीशीज आर नॉट डिस्कवर्ड एंड हर कन्ना डिस्कवरी गमस डिस्कवरी के रिकॉर्डेड कपर करो मुश्किल है यह वन अड़ वन कि ये गर बनान क्या क्रिएटर तेल यूनिवर्स मे गर सारी नॉलेज पत के अंदर अंदर ऐ वुचता ना यूनिवर्स बे हेका बह गर बनाने वाल तम सुन कैरेक्टर जज कर सा बनो गर ग असल तो मोकुर ये दुनिया बनो बह सो असल तो मोकुर ना अच्छा तमें कोर शुर से डिबेट जाओ सह स्कॉलर ना कि सह कर डिबेट कमिस डॉकिंस कमिस डॉकिंस खे तमिस ना फोर हॉर्समैन ऑफ एथिज्म क्या और गो डॉकिंस टू रिसर्च में सारे किताब पर अने बिन कर सफाई बहुत किताब डॉकिंस सैम हैरिस क्रिस्टोफर हिचन्स बेस डैनियल सी डेनेट क्या त्रे मूद क्या ये हो जिंदा वन मूद वन 4 हॉर्समैन ऑफ एथिज्म बब एथिज्म मज ये सारे डैनियल सी डेनेट एनीवेज पका ब्रोट दपान टोटल नंबर कत्या वन मे गो नीड सारी नंबर जान वन सा े मिली क्या फायदा उतना भी नहीं बट हाँ मतलब मिली फायदा यू विल गेट टू नो साइंस इज ऑल अबाउट नोइंग ना डॉगमा गस न रोजन दपान टेम्परेट जोन ना टेम्परेट सह ऑलमोस्ट कंप्लीट क्या ऑलमोस्ट कंप्लीट यानी 3 रीजन टेम्परेट ट्रॉपिकल तो इक्वेटर यम टेम्परेट तमिक ऑलमोस्ट हर कह डिस्कवर क्या टेम्परेट इजी डिस्कवर कर मे तक ट्रॉपिकल इनकम्प्लीट अमेजन रेन फॉरेस्ट सी अकेली खबर लंग्स ऑफ द अर्थ वन तम तथ मज इनकम्प्लीट इथे कन लार्जेस्ट ग्रुप कुछ इंसेक्ट सारे ज्यादा लार्जेस्ट ग्रुप ठीक है बायोमास हिसाब से डाइवर्सिटी हिसाब से सारे लार्जेस्ट
ٹیمپریٹ تہٕ ٹراپِکل کیاہ چھُ یِہُنٛد چھُ کمپیرزنلی ایٖزیلی فاینڈ ہٮ۪کان کٔرِتھ ٹیمپریٹ ایٖزی چھُ فاینڈ کرُن مگر ژھٲنٛڈ نہٕ اَسہِ کینٛہہ ژےٚ چھی رِسورسٕز چھِنہ اِنویسٹ کَرٕنۍ تَمہِ کھۄتہٕ بَناوکھ ژٕ بدل کینٛہہ ٹھیٖک چھا سپیٖشیٖز پرٛڈِکشن کۭژاہ چھےٚ हमने वाटर में भी मत किया एक्वाटिक में बहुत नहीं किया آ سُہ چھُ واریاہ سخ کَرُن بہٕ چھُس تَوے وَنان ییٚتٮ۪ن چھِنہٕ اَسہِ ایٚکسٮ۪س کٔرمٕژ کینٛہہ مگر چھُ ایٚکسیسِبٕل مگر اِنویسٹمنٹ چھےٚ ضوٚرتھ سپیٖشیٖز پرٛڈِکشن کۭژاہ چھےٚ 20 to 30 مِلیَن رابرٹ مے سٕنٛز پرٛڈِکشن کۭژاہ چھےٚ 7 مِلیَن اینِمٕلز چھِ 70%, پٕلانٹٕس چھِ 28%, اَدٲرٕز چھِ کیاہ چھِ 8%. اَدٲرزَن منٛز کیاہ چھُ یِوان اِنسیکٹ اَدر مۄلَسکا کروٗسِس وٕچھ کِتھ کٔنۍ چھِ NCERT منٛز لیکھِتھ NCERT منٛز چھُ اَتھ یہِ بَنٲیِتھ کیاہ چھُ بَنٲیِتھ چاٹ مےٚ دِتُے ژےٚ کہِ یِتھ کٔنۍ یاد کٔرِتھ أتی پٕلانٹٕس کۭتیاہ 7 7 اینِمٕلز کۭتیاہ 22 اِنسیکٹ چھِ زیادٕ اَدر چھِ تَمہِ پَتہٕ اَدر چھِ مےٚ چھِنہٕ پَے اَدرَس منٛز کیاہ کیاہ چھُ یِمو شُمار کوٚرمُت اَدرٕ پَتہٕ چھُ یِوان مۄلَسکا تَمہِ پَتہٕ چھُ یِوان کرٛسٹریشن سَمجھ آوا فِش چھِ اَسہِ زیادٕ کِنہٕ بٲڈٕس فِشی چھِ زیادٕ بٲڈٕس چھِ یہِ چھُ یاد کَرُن یَتھ منٛز چھِ کَنسیپٹ کینٛہہ یہِ چھُ یاد یہِ ہٮ۪کَکھ ژٕ پانہٕ تہِ یاد کٔرِتھ اینجیوسپٔرم چھِ ساروی کھۄتہٕ زیادٕ تَمہِ پَتہٕ چھِ فنگے تَمہِ پَتہٕ چھِ ایلگے یہِ چھُ یاد کَرُن یہِ گوٚو نوٹٕس سُلہِ گرِ آ پَکھ سا کَنسیپچُوَل چیٖز وٕچھو دَپان بیکٹیریا چھُنہٕ اَتھ منٛز مگر اِنکلوٗڈ کوٚرمُت اَسہِ وَن سا کیازِ چھُنہٕ بیکٹیریا کوٚرمُت اِنکلوٗڈ یَتھ یہِ وٕچھ کُنہِ جایہِ چھا بیکٹیریا لیکھِتھ بیکٹیریا چھُ اگر بہٕ بیکٹیریا اکھ نِمہٕ نہ یہِ بہٕ پوٗرٕ دُنہِچ سپیٖشی نِمہٕ نہ بیکٹیریا چھُ تَمہِ کھۄتہٕ زیادٕ کیاہ کَرٕ بہٕ بیکٹیریاہَس سۭتۍ بیکٹیریاہَس کیاہ چھُ گۄڈٕنیُک کَنوین یُس اَسہِ کَرنٹ میتھڈ چھُنہ ایپلِک یہِ کَرنُک یہِ کِنٛگڈم وغیرہ سُہ چھُنہٕ اَتھ خٲطرٕ بیکٹیریا چھُ تَتھ منٛز روزان دوٚیِم مینی بیکٹیریا چھِ یِم نہٕ ژٕ کَلچرٕے ہٮ۪ککھ کٔرِتھ کینٛہہ بیکٹیریا چھِ یِم نہٕ ژٕ زانٛہہ وٕچھکھٕے ژےٚ چھُنہٕ تیٖژاہ ٹیکنالجی ژٕ ہٮ۪ککھ نہٕ کَلچرٕے کٔرِتھ سَمجھ آوا بیٚیہِ چھِ بیکٹیریاہَن بایو کیمِکل مالِکیوٗلر ڈِفرنس آسان کیاہ چھِ آسان اگر بہٕ اَکوے بیکٹیریا وٕچھِ نہ أکِس چھُ آسان کٲنٛسہِ سٹرین ایلفا سٹرین کانٛہہ چھُ بیٖٹا سٹرین مگر سپیٖشی چھِ سیم یِتھٕے کٔنۍ چھِ مِلیَن سٹرین ایلفا بیٖٹا گاما کٔرِتھ کۭژاہ سپیٖشی چھِ اَکٕے تیٚلہِ بَنن تیٖتیٛاہ آسان نہ تارَک ییٖژاہ بیکٹیریا آسان پَکو برونٛٹھ اِنڈین بایو ڈایورسٹی پَرو اِنڈیا چھُ 2.4% لینڈ ایریا آکِپاے کران کیاہ 7th پُزِشنَس پٮ۪ٹھ ساروی کھۄتہٕ زیادٕ گوٚو رشیا تَمہِ پَتہٕ گوٚو چاینا تَمہِ پَتہٕ گوٚو یُنایٹِڈ سٹیٹٕس تَمہِ پَتہٕ گوٚو برازیٖل پوٗنٛژِم چھِنہٕ مےٚ پاے شیٚیِم چھِنہٕ پاے سٔتِم چھِ اِنڈیا یِوان ٹھیٖک چھا پَکو برونٛٹھ دُنیاہَس منٛز چھِ 12 کَنٹریٖز یِم کیاہ چھِ ساروی کھۄتہٕ زیادٕ بایو ساروی کھۄتہٕ زیادٕ چھِ برازیٖل تِکیازِ ایمیزان چھِنہ تٔتی تَمہِ پَتہٕ چھُ کُس یِوان اِنڈیا چھُ تَتھ نمبر 12 منٛز یِوان سَمجھ آیا اِنڈیا اوس 1 پٮ۪ٹھ ایک ٹایم پٮ۪ٹھ بَٹ ییٚتہِ چھِ سِوِک سینسَس زیادٕ خطرٕ اَتہِ چھِ ترٛٹھٕے یِوان اِنڈیا چھُ پوٗرٕ دُنہِچ 8.1 بایو ڈایورسٹی یہِ کران کیاہ کَنٹری اِٹ اِز ویری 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 زیادٕ ٹھیٖک چھا اِنڈیاہَس منٛز چھِ 45,000 پٕلانٹ ڈِسکَور کٔرمٕتۍ 1 lakh اینِمٕلز رابرٹ مے دَپان اِنڈیاہَس منٛز چھِ اَسہِ صرف 22% ڈِسکَور کوٚرمُت کوٗتاہ اِنڈیا کہِ پوٗرٕ یَتھ منٛز کوٗتاہ 22% ٹھیٖک چھا ایسٹِمیشن چھےٚ پٕلانٹ کۭتیاہ کَرِ ڈِسکَور 45,000 ایسٹِمیشن کۭژاہ چھےٚ 1 lakh اینِمٕل کۭتیاہ کَرِ 1 lakh ایسٹِمیشن کۭژاہ چھےٚ دَپان سٲرٕے ہٮ۪کو نہٕ چھُ رابرٹ مے وَنان سورُے ہٮ۪کو نہٕ ڈِسکَور کٔرِتھ کیازِ مین پاورٕے چھُ نہ چھُ ساینٹِسٹ اِنڈیا کُس کَرِ مول میون کَرا ڈِسکَور ییٚلہِ نہٕ ساینٹِسٹٕے چھِ ییٚلہِ نہٕ مین پاورٕے چھِ ٹھیٖک چھا ڈایورسٹی منٛز چھِ 2 پیٹٲرٕن کیاہ چھِ آسان یا تہِ کَرٕ بہٕ لیٹِٹیوٗڈ تہٕ لانگٹِٹیوٗڈ یوٗز نَتہٕ کَرٕ بہٕ ڈایریکٹلی ایریا یوٗز کیاہ سَمجھ آیا لیٹِٹیوٗڈ وایِز کیاہ گژھٕ بہٕ اگر بہٕ اِکویٹر ٹُو پول گژھٕ کیاہ گژھٕ اگر بہٕ اِکویٹر ٹُو أدی ووٚن مےٚ ٹیمپریچر چھا بَڑان کِنہٕ گژھان ٹیمپریچر چھُ گژھان ییٚلہِ ٹیمپریچر گٹیو بایو ڈایورسٹی گٹہِ یعنی اِکویٹرس پٮ۪ٹھ کیاہ چھِ میکسِمم بایو ڈایورسٹی پولَس پٮ۪ٹھ کیاہ چھِ مِنِمم بایو ڈایورسٹی سَمجھ آیا ساروی کھۄتہٕ زیادٕ بایو ڈایورسٹی کَتٮ۪ن چھِ NCERT دَپان 23.5 ڈِگری نارٕتھ ٹُو 23.5 ڈِگری ساوُتھ یہِ گوٚو لیٹِٹیوٗڈ یہِ گوٚو لانگِٹیوٗڈ تھوٚو تۄہہِ یاد تَتھ پٮ۪ٹھ چھِ کِتاب اکھ یِوان ایلجبرا فار پریکٹِکل مین یہِ ہیٚچھنہٕ خٲطرٕ چھُ واریاہ بکار لگان یہِ گوٚو کیاہ بیسڈ آن لیٹِٹیوٗڈ اینڈ لانگٹِٹیوٗڈ بیٚیہِ گوٚو ایریا وایِز اگر بہٕ اِنڈیُک ایریا کَرٕ وَن سا پانَے اَصٕل طریٖقہٕ کُس چھُ ایریا وایِز لیٹِٹیوٗڈ لانگٹِٹیوٗڈ کَتہِ چھُ اَصٕل طریٖقہٕ اَتھ منٛز یِن واریاہ کَنٹری یَتھ منٛز آسہِ پاکِستان اِنڈیا مےٚ ما چھِ پٔرمِشنٕے ایریا وایِز چھُ ساروی کھۄتہٕ اَصٕل بہٕ کَرٕ اکھ گراوُنٛڈ اکھ تَمیُک اکھ ایریا رَٹہٕ تٔتھۍ منٛز کَرٕ پَتہٕ کیاہ ڈِسکَوری ایریاہَس مُتعلِق چھےٚ فارمولا کیاہ چھِ اَتھ وَنان سپیٖشیٖز ایریا تھیورم کیاہ وَنان یا سپیٖشیٖز ایریا رِلیشَنشِپ یا تھیورم وٹ ایور NCERT منٛز چھَنہٕ مےٚ پاے یہِ چھُنہٕ NCERT منٛز دِوان تِم چھُ واللہ عالم چھُ سوری سر غلطی حظ گٔے NCERT منٛز چھُ ٹھیٖک چھا یہِ وَنو مےٚ لیٹِٹیوٗڈ لانگٹِٹیوٗڈ صحیح ڈیٹا چھُ ییٚکیاہ 23 تہٕ یہِ ڈیٹا وَنہٕ بہٕ وٕنی 114 شیٚتھ چھِ بٲڈ 105 یہِ وَنہٕ بہٕ ڈیٹا سورُے وَنہٕ بہٕ ڈیٹا پریشٲنی چھَنہٕ ہیٚنۍ ڈیٹا چھُ لیکھِتھ نوٹسَن منٛز آسہِ ڈیٹا یہِ کیٚمو چھِ رِلیشَن دِژمٕژ AV ہمپوڈِلٹ اگر ژےٚ یہِ آسہِ نہ کَرُن یہِ ڈیٹا ژٕ پٔرۍ زِ ہُہ PDF سوٗز مےٚ نہ راتھ تَتھ منٛز چھُنہ ڈیٹا لیکھِتھ سُہ پٔرۍ زِ یہِ چھِ دَپان S گوٚو نمبر آف سپیٖشیٖز کیاہ گوٚو یہِ چھُ ڈایریکٹلی پرٛوپورشنل ایریا کِس سُکویرَس بہٕ ہٮ۪کا تیٚلہِ ؤنِتھ انڈر روٗٹ آف S چھُ ایریاہَس برابر یعنی اگر بہٕ 15
मीटर स्क्वायर एरिया कर कवर मे कस परसेंट स्पीशीज मिलान 5 50 अंडर रूट ना 5 गो 5 नई स्पीशी एक बड़ स्क्वायर 5% इंक्रीज 5% चांसेस बढ़न मे कत स्पीशी तगे सॉल्व कर ना फिर थुर कर 5 बन ते बन 125 कि ये लगे या स्क्वायर एरिया समझ या ये अगर 5 ही तेल 25 क्या समझ आया जिंदा का पक सा डेटा लिखमित तुम हुत वुचन मे ये पे डेटा बर्ड्स क्या कोलंबिया मे 1400 बर्ड्स न्यूयॉर्कस मज कस स्पीशी 106 इंडिया मज कसा 1200 गो अस कोर न्यूयॉर्क बीट ग्रीनलैंड क्या इंडियन कहें इक्वेडोरस मज क्या 10 टाइम्स वेस्कुलर प्लांट्स इन यूएसए गो इक्वेडोर कंट्री यूएसएस मज क्या 10 टाइम्स मोर प्लांट्स अमेजोनस मुतलिक खास तौर पर डेटा याद थवन ठीक ये डेटा कर ज्यादा याद नजर थे मगर यह कर डायरेक्ट जबानी याद अमेजोन कोत ऑक्सीजन दिवान 20% ऑफ द होल नॉट अ फकिंग जोक 1.25 लाख इनवर्टिब्रेट इंडिया में अक लक्ष तुझे कुछ जन 1.2 सास प्लांट इंडिया में कत चलो यह जंगल यह कंट्री तह जंगल अत इन पूर कंट्री खुद ऑलमोस्ट 3000 फिशेज यह डिस्कवर्ड अनडिस्कवर्ड कोता सह जान खुदाई 378 रेप्टाइल मैमल एम्फीबियन 425 बर्ड क्या 300 लीस्ट बायोडाइवर्सिटी कत दुनिया में 300 की 300 एरो बनोत मैं एरो 3 सेकंड कंफर्म करो यह बाय मैंने 300 लग पे 300 कर सा खुद पे कर अपडेट चलो वह एनीवेज लीस्ट बायोडाइवर्सिटी कत ग्रीनलैंडस अत वन ग्रीनलैंड मगर ग्रीन आइसलैंड आइस मगर सह ठीक सह ग्रीन दपान इक्वेडोरस मे बायोडाइवर्सिटी हाई वन सा क्या गोच अत सन रेज पे डायरेक्टली ठीक लेस ग्लेशियर्स क्या ये ग्लेशियर लेस लॉन्ग एवोल्यूशन पीरियड वो अगर ग्लेशियर ना ज्यादा मज बायोडाइवर्सिटी मगर तीजा ग्लेशियर वारिया ग्लेशियर इज गुड फॉर व्हाट ग्लोबल वार्मिंग वगैरह मगर बायोडाइवर्सिटी खतर ये ग्लेशियर ना कम एवोल्यूशन जल्दी ग टाइम मिलान ज्यादा एवोल्यूशन ठीक स्पीशीज डाइवर्सिटी बढ़ान नीशे स्पेशलाइज नीशे क्या गो स्ट्रेस कंडीशन ये कम से कम ये सीजन कम ये सीजन कम एडेप्टेशन मा ज्यादा नीशे गि कम स्पीशीज एरिया रिलेशनशिप वो यह पर्व असल पे डिराइव करो ये ये टॉपिक पान लायक बाकी डेटा वो सोरे स्पीशीज एरिया रिलेशनशिप कम दिस एवी अम टर्म दिसम याद इकोलॉजी टर्म किन क्या टर्म दिस ना वनी यह कत यह गो एक्सपेडिशन बायोडाइवर्सिटी एग्जैक्टली यह गो एक्सपेडिशन कर कत गो साउथ अमेरिका कत गो साउथ अमेरिका किस अकिस जंगलस मज अम क्या दोपन स्पीशीज रिचनेस क्या स्पीशीज रिचनेस सह कोर डिस्क्राइब स्मॉल एन तो बे एरिया एक्सप्लोर्ड क्या एरिया एक्सप्लोर सह कोर रिप्रेजेंट दोपन अगर एरिया कर ना पूरे एक्सप्लोर ऐ मिलना लिमिटेड टाइप ऑफ स्पीशीज क्या लिमिटेड टाइप और बे कॉमन सेंस तह यह कॉमन सेंस वन डायरेक्टली प्रोपोर्शनल टू ए अलबत्ता स्क्वायर कित कैलकुलेशन अम पत कोर अम कोर प्रोपोर्शनलिटी हटा दिया कांस्टेंट सी ए स्क्वायर यथ सी एस वन कांस्टेंट क्या वन सिंपल कांस्टेंट तम पत कर लॉग टेक लॉग ऑन बोथ साइड्स या लॉग एस लॉग सी ए स्क्वायर तह लॉग एस लॉग क्या वन अगर मल्टीप्लस में अलग अलग निमो लॉग सी प्लस लॉग ए स्क्वायर तह पक सा यह लॉग एस यह लॉग सी ये 2 आसा बोन ये 2 ये बोन वालन क्या वालन बाय द वे टू द पावर z क्या टू द पावर स्क्वायर क्या z में माय बैड खबर क्या यार सो गो ब्याख टू द पावर z ठीक है s इज डायरेक्टली a टू द पावर z ठीक है स्क्वायर तो आसान सो ब्याख रिलेशनशिप था सो थे याद टू द पावर z ये z आसा बोन z log a ठीक है यह z ना रिग्रेशन कोफिशिएंट क्या वना रिग्रेशन कोफिशिएंट अगर से मैथ आसी ना असल लॉग क्या करना कह चीज बढ़ावा कह चीज बढ़ावा ये तस मगर मल्टीप्लाई कर कर सह चीज कम वो लॉग वैल्यू आम 0.1 0.2 0.3 वन खुद लकटे लकटे यूजुअली ठीक है रियल बह तथ कुछ होल नंबर से मल्टीप्लाई कर तमिच वैल्यू घटा मैथुक कंसेप्ट गो ये एरिया कर एक्सप्लोर टाइम वात एक्सप्लोर कर पे क्या चीन ओतान वो स्पीशी मिलान पे मिले बेरली कह स्पीशी गो यूता यूता एरिया कर एक्सप्लोर स्पीशी मिलान ज्यादा बट टू आ सर्टन लेवल समझ आवा वारा थे नजर या तला ये ग्राफ था नजर s is equal to c square वन कुछ ग्राफ बन रेक्टेंगुलर हाइपरबोला पक्सा ये गो ग्राफ log s is equal to log c plus z log a स्ट्रेट लाइन बन log
NCERT دَپان یُس یہِ زَڈ چھُ نا زَڈ چھُ اَمیُک سلوپ زَڈ کیاہ چھُ اَمہِ لایک سلوپ زَڈٕچ ویلیوٗ ؤنی ژےٚ مےٚ وٕنی میتھمیٹِکلی 0.1 to 0.2 درمیان موسٹ ٹیکزونومِک گروپسن خٲطرٕ یا سَمجھ چھا یِوان ژےٚ چھے پاے اَگر لارجر ایریا آسہِ کیاہ آسہِ ژےٚ کوٚرُتھ لارجر ایریا ایٚکٕسپلور وَن سا سلوپ گژھِ سِٹیٖپ کِنہٕ سلوپ گژھِ بۄن سِٹیٖپ اَگر سلوپ سلوپ ییٚلہِ بَڑِ ویلیوٗ بَڑِ زَڈُک سَمجھ آوا میملز تہٕ بٲڈزَن خٲطرٕ چھےٚ زَڈٕچ ویلیوٗ آسان 0.6 to 1.2 تھوٚو تۄہہِ یاد ساروی کھۄتہٕ زیادٕ ویلیوٗ یہِ چھےٚ سوری یہِ چھےٚ بٲڈزَن خٲطرٕ کۭژاہ بٲڈس خٲطرٕ میملزَن خٲطرٕ چھےٚ میملز چھِ ساروی کھۄتہٕ زیادٕ 1.12 تھوٚو تۄہہِ یاد زِندٕ چھُ کانٛہہ اِمپاٹَنس آف بایوڈایورسٹی وٕچھوا بایوڈایورسٹی ییٚلہِ بَڑِ پروڈکٹِوِٹی بَڑِ ریزِلینٹ ٹُو ایلین سپیشی اِنویجن وٕچھ یہِ چھےٚ بایوڈایورسٹی کانٛہہ اِکونامِک سِسٹم کانٛہہ اورٕ کیاہ آیہِ ایلین اِنویجن سپیشی مگر ییٚتٮ۪ن چھِ مےٚ بایوڈایورسٹی آلریڈی اَصٕل مےٚ چھِ یِم آرگین یِم چھِ پَنٕنہِ سپیشی سۭتۍ واریاہ زیادٕ وابستہٕ یِم گژھن ایٚکسٹِنکٹ آرام سان مِثال مےٚ کوٚر اکھ ہوٗن قتل ہوٗن گژھِ ایٚکسٹِنکٹ یِمن چھِ بایوڈایورسٹی پٮ۪ٹھ گرِپ یِم چھِ محلہٕ پَتہٕ محلہٕ کوچن کوچ یِتھٕے کٔنۍ ییٚلہِ لایِنَس اگر اَصٕل پٲٹھۍ رِپرٛوڈَکشن کَرِ سُہ روزِ سپیشی منٛز کیاہ اَصٕل پٲٹھۍ اورٕ آیہِ کانٛہہ خطرناک ٹایگر سپیشی گژھِ ہا لایِن ایٚکسٹِنکٹ کانٛہہ گژھِ مگر ایٚکسٹِنکٹ گژھِ نہٕ آیہِ سَمجھ دوٚیِم گوٚو اِنٹرنل ڈِسٹربنس تہِ گژھِ نہٕ زیادٕ کِہینۍ تہِ نہٕ ڈیوِڈ ٹِلمینز ایٚکسپیرمنٹ پَر وۄنۍ حظ چھِ کَمٕے مان تفریٖق تُلِتھ یا مۄکلیو واے وٕچھم کٔژتام پیجی آسہِ 3 پیج آسہِ بیٚیہِ آسہِ پیٚٹھۍ پیٚٹھی پَرُن ڈیوِڈ ٹِلمینز ایٚکسپیرمنٹ پَرو ڈیوِڈ ٹِلمینز ایٚکسپیرمنٹ اَتھ وَنان لانگ ٹٔرٕم ایٚکسٹرنل پلاٹ ایٚکسپیرمنٹ تھاو یاد یا نظر یا وٕچھ کیاہ کوٚر مےٚ بہٕ آسہٕ أکِس لینڈ اے یَس منٛز کیاہ آسہٕ اَتہِ چھُ 100 سُکیر فیٖٹ زٔمیٖن کیاہ چھُ مےٚ کوٚر اَتہِ اِدراک مےٚ وٕچھ اَتٮ۪ن چھِ گۄڈٕ بَنان أکِس ؤرِیَس کھٮ۪ن 100 کیاہ چھُ بَنان بیٚکہِ ؤری چھُ اَتہِ کھٮ۪ن کھسان 50 یہِ آسیا پرایمری پروڈکٹِوِٹی کِنہٕ سیکنڈری پروڈکٹِوِٹی پرایمری وٹ پروڈکشن کِنہٕ پروڈکٹِوِٹی شاباش 110 تی وۄنۍ گوٚژھ بہٕ بیٚکِس لینڈ بی یَس منٛز کیاہ گوٚژھ اَتہِ چھُ 200 سُکیر فیٖٹ ایریا کیاہ چھُ وٕچھ سا اَتہِ کوٗتاہ فُڈ چھُ أکِس ؤرِیَس 2 تہٕ 5 2 تہٕ 7 2 تہٕ 4 کیاہ کوٚرُتھ نوٹِس مور سپیس مور پروڈکٹِوِٹی یہِ گوٚو گۄڈٕنیُک پویِنٹ ژےٚ چھُے باسان یہِ چھُ لگ بگ سیم ویریشن آیا ماینیوٗٹ ویریشن یا کَتہِ گوٚو نا کَم ویریشن ژٕ وٕچھ ییٚلہِ لینڈ آسہِ نا کَم وٕچھ یہِ چھُنہٕ سِٹیبٕل گوٚو یوٗتاہ ژٕ کَم لینڈ اَنکھ نا سِٹیبلٹی تہِ چھنہٕ کھٮ۪نَس منٛز یوٗتاہ زیادٕ ژٕ لینڈ بَناوکھ یہِ آسہِ کامن سینس تہِ کامن سینس تہِ چھُ یہِ وۄنۍ چھِ یِم کامن سینس کران اَصٕل پٲٹھۍ ایٚکسپلور رِور پاپیٹ ہایپوتھسِس پَرو یِم آرکِٹیکچر مےٚ چھِ آرکِٹیکچرٕچ کینٛہہ کِتاب زَبردست کِتاب أنٛدرٕ تَتھ منٛز چھِ أسۍ پَران ییٚلہِ ژٕ بِلڈِنٛگ ہٮ۪کھا بہٕ 100 پور مکان ہٮ۪کھا بہٕ بَنٲیِتھ کیازِ اَگر بہٕ 100 پور مکان بَناونا یُس ہیٚرِم پور آسہِ نا تَتٮ۪ن ہٮ۪کہٕ نہٕ بہٕ شیشتٕر یوٗزٕے کٔرِتھ تَتٮ۪ن ہٮ۪کہٕ نہٕ بہٕ پیش کُل تہِ لٲگِتھ نیبٕرۍ کِنۍ پیش چھِنہ لاگان پیش کَش کیُل کیُل سُہ ہٮ۪کہٕ نہٕ بہٕ ہیٚرِ کَنۍ لٲگِتھ وَن سا کیازِ ییٚلہِ بہٕ ہیوٚر چھُنہ گژھان ہیٚرِ کَنۍ چھِ ریزونَنس گژھان سٹاٹ کیاہ چھِ گژھان ریزونَنس گوٚو مالِکیوٗل چھِ وایبریٹ یِوان کَرُن ییٚلہِ بہٕ کیُل لاگہٕ سُہ کیاہ کَرِ وایبریٹ ییٚلہِ سُہ وایبریٹ کَرِ سُہ نیرِ نٮ۪بر تہٕ اللہ اللہ ایروپلین چھُ وۄنۍ مےٚ چلاوُن کیاہ چلاوُن ایروپلینَس منٛز چھِنہٕ زٕہٕنۍ آسان سکروٗز لگٲیِتھ تَتھ منٛز چھِ آسان پِپیٹ لٲگِتھ کیاہ آسان پِپیٹ گوٚو سُہ چھُ آسان ڈایریکٹلی یِتھ کٔنۍ سُہ برنج ہیوٗ آسان لٲگِتھ سُہ چھُنہٕ سودا سُہ اَندر لٲگِتھ سُہ چھُنہٕ یِتھ کٔنۍ سکرو ڈرایور چھِ روٹیشنل موشن سُہ چھُ آسان فورسہٕ سۭتۍ ایکسٹریکٹ کٔرِتھ تَتھ وَنان پِپیٹ کیاہ وَنان کیازِ کہِ ایروپلینَس کَتہِ وٕڑُن تَمہِ ساتہٕ چھُ بۄنہٕ کَنۍ پَکُن گوٚو ایروپلین کَتہِ وٕڑان تَتہِ کیاہ گژھِ تَتہِ گژھِ ریزونَنس کیٖل کیاہ نیران تَتہِ چھِ پِپیٹ آسان یِہے وَنان وٕچھ ایروپلین سر آرکِٹیکٹ بَنکھ ژٕ أتی آ سَمجھ یہِ چھا یہِ وَن سا شیٖشہٕ کیازِ چھُ وۄنۍ لٲگِتھ نالیج گُڈ بٹ اَمہِ پَتہٕ اوس نہ ژےٚ ریٖزن کَرُن معلوٗم شیٖشہٕ کَمیُک بَنان سِلِکَنُک سِلِکَن چھِ سیمی کَنڈَکٹر تہِ تِم چھِ بینڈ وِڈٕتھ ٹھیٖک ٹھاک سُہ اگر کھسہِ تہٕ واپَس بھی آئے گا اگر وہ جائے گا واپَس بھی شیٖشہٕ چھُنہ پھٕٹان تہِ جلدی چھُنہ مگر اِٹ اِز گُڈ اینی ویز اَتھ پٮ۪ٹھ اگر بہٕ کَتھ کَرٕ بہٕ زیٹھٕ واریاہ یہِ چھِ ایروپلین اَتھ کۭتیاہ پِپیٹ آسان لٲگِتھ 4 تَتہِ چھِ اِنجیٖنیر بَنکھ آز سا کَرور بٔدی یِم لٲگِتھ ساسہٕ بٔدی 2 یا 3 درٛایہِ پرابلِم گژھِ ہا کینٛہہ مےٚ کیاہ پَرنو رِور پاپیٹ ہایپوتھسِس ژٕ مان یہِ ایروپلین چھِ بایوڈایورسٹی رِپرٛزنٹ کران پِپیٹ چھِنہ پِپیٹ یہِ چھُ آرگینِزم کران رِپرٛزنٹ کیاہ اگر 1-2 آرگینِزم ایکسٹِنکٹ ہو بھی جائیں گے کچھ فرق پڑے گا اگر 1-2 پِپیٹ نکلیں گے بھی پرواے چھا
وۄنۍ اگر واریاہ زیادٕ پِپٮ۪ڈ درٛاے 50-60 بایوڈایورسٹی کیٛاہ یی خطرس منٛز پٕلین پے گژھِ کولیپس کیٛاہ آیا سمجھ رِور پاپٹ ہایپوتھسس کیٛاہ وَنان سمجھ آیا لاس آف بایوڈایورسٹی پرو رِور پاپٹ ہایپوتھسس یہِ آوا لیٹِٹوڈنل گریڈینٹ یہِ گریف ہوو مےٚ سمجھ آوا لیگ سکیل لاگ سکیل سمجھ آوا اِمپاٹنس تہِ ہٲو مےٚ ٹھیٖک چھا لاس آف بایوڈایورسٹی تہِ چھِ پَرُن ہیبِٹیٹ لاس تہٕ یہِ پَرو تِمن اکھ زٕ ٹاپِک روٗز ٹھیٖک چھا مطلب برونٛٹھ دَپان یِتھُے ہیوٗمَن آے نا نو نِو سپیٖشیٖز فارمٕڈ یعنی پٮ۪ٹھ یَتھ دُنیاہَس ییٚلہِ نہٕ ہیوٗمَن آوٕے اوبویسلی نَیہِ سپیٖشیٖز آسان بَنان دَپان ییٚلہِ ہیوٗمَن یَتھ دُنیاہَس پٮ۪ٹھ آو نٔو سپیٖشی آیہِ نہ دَپان 500 ؤری IUCN بَنٲو ریڈ ڈیٹا بُک یَتھ منٛز یِمے چھِ آسان ایٚکسٹِنٛکٹ سپیٖشیٖز دَپان 784 سپیٖشیٖز گٔے ایٚکسٹِنٛکٹ کٔژَن 500 ؤرین منٛز کۭژاہ سپیٖشیٖز گٔے 784 لاسٹ 20 یِیٲرزَن منٛز یعنی 2004 پٮ۪ٹھ کیازِ کہِ NCERT چھِ 2024 منٛز اَپڈیٹ گٔمٕژ 27 سپیٖشی گٔے ایٚکسٹِنٛکٹ کۭژاہ کٕم اواگا گوٚو ایفریٖکاہَس منٛز ڈوڈو گوٚو میرایٹسَس منٛز ٹایگرٕچ گٔے 4 بالی جاوا تہٕ کیسپین گٔے ایٚکسٹِنٛکٹ دوٚپمَے ٲدی تھایلَسیٖن آسٹریلیاہَس منٛز چھُ کیمِکل باسان سٹیلر سی کاو رشیاہَس ژےٚ وٕچھمُت سٹیلر سی کاو چٲنۍ ہۄ چھے سٕے برابر أمۍ سٕے ہِش بعد میں مت اٹھا ابھی کون ہے ماما سٹیلر سی کاو ہاوَے ژےٚ بہٕ یہِ گٔے ایٚکسٹِنٛکٹ یۄس رشیاہَس منٛز کیٛاہ ٲس أمِس کوٚرُکھ اوور یہِ پوچِنٛگ کٔرٕکھ أمِس یہِ چھِ کاوا چھُس ناو مگر یہِ چھِ یہِ سمجھ سیٖل تھرٛیٹ آف ایٚکسٹِنٛکشن کٕمن چھُ وۄنۍ ساروی کھۄتہٕ زیادٕ تھرٛیٹ آف ایٚکسٹِنٛکشن چھُ وۄنۍ ایٚمفِبیَنزَن دُنیاہَس منٛز تَمہِ پَتہٕ جِمنوسپٔرمَن تَمہِ پَتہٕ میمٕلزَن تَمہِ پَتہٕ بٲڈزَن ماس ایٚکسٹِنٛکشن چھِ دُنیاہَس منٛز 5 لَٹہِ گٔمٕژ کیٛاہ چھِ گٔمٕژ اکھ گوٚو آیِس ایج بیٛاکھ گوٚو یہِ کلایمیٹِک شِفٹ فٔسٹ کلایمیٹِک شِفٹ سیکنٛڈ کلایمیٹِک شِفٹ تھٲڈ بیٚیہِ گوٚو میٖٹیور بیٚیہِ تہِ اوسُے اکھ کلایمیٹِک شِفٹا چھِ 2 گٔمٕتۍ بیٚیہِ تہِ اوس اکھ مےٚ چھُنہٕ ییٚتٮ۪ن لیوٗکھمُت کینٛہہ دَپان 6th ایپِسوڈ سُہ اوس پیوٚمُت پول وٲلڈَس کانٹِنٮ۪نٹَل ڈرٛفٹ کَتہِ اوس گوٚمتُے ایفرِکا یہِ بَنیو کیٛاہ چھُنہ اگر وٕچھکھ یہِ دَپان یہِ ایفرِکاہَس منٛز ایفرِکہٕکِس ییٚتٮ۪ن وٕچھکھ سپیٖشیٖز ژٕ وٕچھکھ ایشیاہکِس یَتھ منٛز گوٚو نہ یِم اَسہِ ایٹ ٹُو ٹایم کیٛاہ جُڑِتھ پَتہٕ گوٚو کانٹِنٮ۪نٹَل ڈرٛفٹ پَتہٕ گٔے الگ ساروی فضوٗل سوال پرٛژھان منٛز دَپان اِفٮ۪کٹ وٕچھ وۄنۍ دَپان 6یِم ایپِسوڈ ہیٚکہِ گٔژھِتھ گوٚو نہٕ ہیٚکہِ گٔژھِتھ کِتھ کٔنۍ گلوبَل وارمِنٛگ یَتھ ژٕ وَنان چھُکھ تَتھ منٛز کیٛاہ گژھِ پرٛوڈَکٹِوِٹی گژھِ کَم ایلین سپیٖشیٖز یِن ٹھیٖک چھا ڈِزیٖز سایکَل فُڈ سایکَل چھُنہ ڈِزیٖزٕ گٔے وغیرہ وغیرہ یہِ تھاوَکھ یاد IUCN لِسٹ تھاوَکھ یاد تَتھ منٛز چھِ 3 کالَم آسان کیٛاہ آسان اکھ گوٚو ایٚکسٹِنٛکٹ یُس کیٛاہ چھُ گوٚمُت ختم ایٚکسٹِنٛکٹَس منٛز چھُ EX تہٕ EW کیٛاہ گوٚو یہِ گوٚو پوٗرٕ ایٚکسٹِنٛکٹ یہِ گوٚو مُمکِن چھُ وٕنکیٚنَس چھُ نہ گوٚمُت چھُ ایٚکسٹِنٛکٹ مگر یِتھ کٔنۍ ژےٚ ووٚنُکھ ہیٚکہِ ما گژھِ سایٹ کُنہِ جایہِ یِتھ کٔنۍ چھُ یہِ ایٚکسٹِنٛکٹ تَمہِ پَتہٕ گوٚو تھرٛٹَن CREN تہٕ VN CR کیٛاہ گوٚو کرٛٹِکٔلی اٮ۪نڈینجٲرڈ EN کیٛاہ گوٚو اٮ۪نڈینجٲرڈ VN گوٚو وَلنریبٕل تَمہِ پَتہٕ گوٚو لیٖسٹ کَنسٲرن ہوٗن بیٲر ویٲر مٲرۍوُکھ نیوٗکھ ترٛٹھ ایٖوَل کوٹِڈ یہِ ہٮ۪کَکھ ژٕ پویٹرٛی ایٚکسٮ۪س کٔرِتھ ایٖوَل کوٹِڈ کیٛاہ گوٚو 4 ریٖزَن چھِ ایٚکسٹِنٛکشَن کیٛاہ چھِ 4 ریٖزَن گۄڈٕنیُک یا مۄکلیوا یا کٕمو مۄکلیوا 4 ریٖزَن چھِ ایٚکسٹِنٛکشَن کوٹریٹ مانا کوٹلیٹ یوٗتاہ بہٕ ہیوٚر کھَسہٕ تیوٗتاہ یہِ چھُکھ ساروی کھۄتہٕ ڈینجرَس ہیبِٹیٹ لاس فرٛیگمٮ۪نٹیشَن دَپان ایمیزان فارٮ۪سٹ کٔژ % اوس 14% وۄنۍ کوٗتاہ چھُ 6% تَتہِ کیٛاہ چھُکھ ژٕ وۄنۍ لٲگِتھ ژےٚ کَرنہِ فاڈَر بیٖف کَلٹِویشَن خٲطرٕ فاڈَر ژٕ لوگُتھ سُہ بیٖفَن خٲطرٕ یہِ کَرُن بیٖف کٕم گٔے لَڑٲے ییٚلہِ مےٚ کٲنٛسہِ تَتھ گوٚو بیٖف وَنان آ سُہ بَسنٹِکَس کیٛاہ چھِ گاے نا گُڈ سویابیٖن کیٛازِ چھِ أسۍ کَلٹِویٹ کَران یوٗت دُنیاہَس منٛز چھُ ساروی کھۄتہٕ زیادٕ پرٛوٹیٖن کَتھ منٛز نیوٗٹرٛیَن بَڑتا ہے نیوٗٹرٛیَن کیٛاہ چھِ نیران گاینوکومیسٹِیا اینیٖز موموٗوَن منٛز چھُنہ آسان چھِنہ مازٕ بدلہٕ ترٛاوان یِہوٚے اینی ویز ٹھیٖک چھا یُس لارٕج فارٮ۪سٹ اوس نہ یہِ کَتھ منٛز کوٚرُکھ ڈِوایڈ وٕچھ تام وۄنۍ لارٕج فارٮ۪سٹ کَتھ منٛز کوٚرُکھ ڈِوایڈ وٕچھ وۄنۍ یہِ اوس لارٕج فارٮ۪سٹ یہِ کَتھ منٛز کوٚرُکھ ڈِوایڈ پیچسَن منٛز اَمہِ سۭتۍ تہِ گژھِ لاس پَکوا برونٛٹھ کوٚت آ سُہ کَتہِ چھِ حولَس منٛز تیٚلہِ گژھوا اِنشاء اللہ ییٚمہِ دۄہ گژھو 4 نہ آتھوارِ نہٕ کینٛہہ ژٔندٕروارِ 4 کوٚر کوٚت اوکے گُڈ پَتہٕ ؤنۍ زِ ژٕ مےٚ اَصٕل پٲٹھۍ اوٚوَر ایٚکٕسپلایٹیشَن مانا پیسینجر پِجن تہٕ سٹیلر سی کاو أمِس کِتھ کٔنۍ کَرو اوٚوَر ایٚکٕسپلایٹیشَن بہٕ ہٮ۪کہٕ نہٕ ژےٚ ؤنِتھ رٔٹِکھ ؤٹِکھ ما ہوٗ نوز میراین فِشِز ٹھیٖک چھا سٹیلر سی کاو کاو تہِ اکھ
हम इसको एक्सप्लॉइटेशन कर रहे वन में या स्किन मत यूज करते होंगे हाँ एग्जैक्टली गुड तिथ हेकन करित या ऐसा गरम हाँ गुड ती छुस कोरमुत ना सबमरीन्स ना इसमें तिम यूज कर इसमें टेस्टिंग करा रशिया सोवियत यूनियन पता इसमें तिम अथ मज कर अच्छा छोड़ते थे इसके अंदर अथ हेको टेम्परेचर राइज एलियन स्पीशीज इन्वर्जन दपान नाइल पर्क क्या नाइल पर्क यह टाइप फिश यह कर इंट्रोड्यूस लेक विक्टोरिया मज क्या चिकलिड फिश जहाज स्पीशीज इन एक्सटिंक्ट कर नाइल पर्कन पार्थीनियम लैंटेना तो इक्रीनिया तुम पार्थी समंदर डलस पे बन कन प्लांट तिम मा वात लाइट तिम गए कैट फिश कैट फिश एक्सटिंक्ट गम इंडिया मज कैट फिश क्या गम अफ्रीकन कैट फिश को ह्यूमन टेस्ट वार मे पै तम कैनिबलिस्टिक एनीवेज दपान अफ्रीकन कैट फिश एक्सटिंक्ट इन इंडिया स्पीशी अफ्रीकन ब्या गो को एक्सटिंक्शन दोपमे स्पीशी गई एक्सटिंक्ट ब्या पाने तम पे गई कंजर्वेशन ऑफ बायोडाइवर्सिटी वन सा क्या करो बायोडाइवर्सिटी मे क्या वन मे पानस गर्ज बह क्या कर अत मुतलिक त्रे आर्गुमेंट्स क्या गोनुक नैरो यूटिलिटेरियन आर्गुमेंट नैरो माना मे अमे फायदे 50% ड्रग्स मे अमे फूड फाइबर वुड मे कम वारिया चीज हेकन बनित ह्यूमन एडजस्ट वारिया हून एडजस्ट ह्यूमन सना दुनिया दवा बना कैनिबलिस्टिक दवा सह बना इंसान सम ब्रेन क्या दवा इंसान से मर लीगल सही ग एनीवेज नैरो यूटिलिटेरियन दोप ना कैमल यूरिन कैंसर सक दवा बना एनीवेज नैरो यूटिलिटेरियन क्या गो मे फायदे वाता अवे नॉट फॉर इट्स ओन सेक आई एम लविंग राजू बिकॉज शी हैज गुड दिस शी हैज गॉट गुड माल बट नॉट फॉर द सेक ऑफ राजू नॉट फॉर द सेक ऑफ हर सोल समझ आया द आई थ्रू विच आई सी गॉड इज द सेम आई थ्रू विच ही सीज मी that's how the love should be between beloved and the one who is loved anyways they broadly जनाब broadly utilitarian क्या गो broadly utilitarian गो अम सह नेचरस फायदे वातान अगर बह मारन नेचरस वाते यह ना मे मे हमदर्दी हमदर्दी ना नेचरस गई ऑक्सीजन दिवान पॉलिनेशन कर एस्थेटिक प्लेजर ब्रॉडली तम पे गो एथिकल रीजन जितना तेरा हक है डेविड ह्यूम क्या वना द डेथ ऑफ अ ह्यूमन एंड द डेथ ऑफ अ सो समंदरस मज रोजान सो खेवान तो डेलिकेसी श्रिम्प ना लॉबस्टर ना oyster the death of a human and the death of an oyster has no impact on the universe ये कथा anyways हर का स्पीशी क्या है सेम यह इकोनॉमिक वैल्यू अपना एथिकल रीजन समझ आवा ज अप्रोच गो इन सीतु कंजर्वेशन बे गो एक्स सीतु इन सीतु गो अर्जेंटली जरूरत अलबत्ता कंजर्वेशन अर्जेंट बेसिस एक्स सीतु गो अर्जेंट बेसिस क्या इन सीतु गो बह कर कंप्लीट सह हैबिटेट सेव मिसाल बियर बसान बेमन बह बचा पूरा बेमन यह क्या गो इन सीतु एक्स सीतु गो बियर बसान बेमन मगर बेमन तम सर सूटेबल बह कड़ान बेमन बह थवान करान अगर बेटर सूटेबल समझ आवा इन सीतुस मज हॉट स्पॉट प्रोटेक्टेड ग्रू तो सेक्रेड ग्रू हाँ हॉट स्पॉटस मज क्या हॉट स्पॉट क्या गो हॉट स्पॉटन 70% लॉस कोर्मुत क्या वुनिक तान कम अत मज बायोडाइवर्सिटी थवान कम थवान ताकि बायोडाइवर्सिटी ज्यादा थवान हाईएस्ट बायोडाइवर्सिटी सॉरी हॉट स्पॉट त्रे कंडर अत मज बायोडाइवर्सिटी ज्यादा एंडोमिज्म माना सो स्पीशीज कुछ हार्मफुल एंडेमिक स्पीशी एंडोमिज्म ज्यादा एक दो एग्जाम्स में ये हो टॉपिक तमिस दम हॉटस्पॉट बायो हॉटस्पॉट क्या गो त्रावान दमा सुचना नेबर आसान पता इंटरनेट हो जंगलस सही है वोनमुत दुनिया मज एनीवेज 25 हॉटस्पॉट्स क्या 24 गॉड 25 वन क्या बन 35 हॉटस्पॉट ठीक इंडिया मज 3 हॉटस्पॉट क्या हॉटस्पॉट इन दरमियान मतलब पासपोर्ट वासपोर्ट मतलब यूनाइटेड चीज गोनुक हॉटस्पॉट वेस्टर्न घाट टू श्रीलंका अलग अलग कंट्री मगर हॉटस्पॉट यह कुन वन दम बोजो यह मकलो जल्दी गो दम हिमालय क्या त्रेम इंडिया तो बर्मास दरमियान ठीक हॉटस्पॉट दुनिया मज लेस देन 2% हॉटस्पॉट मगर लास्ट 30% खुद ज्यादा कम कर समझ आवा तम पे गो एक्स सीतु क्या गो एक्स सीतुस मज ट्रेडिशनल मेथड बे न्यू मेथड ट्रेडिशनल मेथड्स मज गोनुक प्रोटेक्टेड एरिया क्या प्रोटेक्टेड एरियास मज वाइल्ड लाइफ सेंचुरी नेशनल पार्क तो बायोस्फीयर रिजर्व ठीक बायोस्फीयर रिजर्व त्रे पार्ट गो आउटर एरिया यप सड़क वड़क बे गो बफर ये एनिमल्स मगर कम बे गो कोर योर अंदर दिन कंस मिसाल दाची गाम ना दम गो सेक्रेड ग्रुप गो मजहबी कह यह मिसाल गंगा
سُہ سیکرِڈ البتہ تَتھ چھُنہٕ سیکرڈ کِہیٖنۍ تَتھ چھُکھ فان فان کوٚرمُت ژٕ وٕچھ مکہ مدیٖنہ چھِ سٲنۍ سیکرِڈ کۭژاہ صاف چھےٚ پَتہٕ وٕچھ تہٕ گنگا ونگا تَتھ چھِ مگر فیٖکل ویسٹ تَتھ چھِ تی گوٚمُت یہِ کُس عادل رسوٗل صاف اوس بیٛاکھ سُہ کُس پَرے کُس تام ایس پی سکوٗل دَپان مےٚ سوٗز پَنٕنۍ مارکٕس سٔٹِفِکیٹ چھِ مارکٕس اَصٕل کیٛاہتانۍ کالیج دیٛاناوَے اینی ویز پَکوا برونٛٹھ سیکرِڈ گرُپ کیٛاہ گوٚو ژےٚ مےٚ اَتھ منٛز چھِ میگھالیہَس منٛز گاگرو کھاسی تہٕ جنٹیا ہِلٕز راجِستھانَس منٛز چھِ اراولی ہِلٕز چندر بستر دِیِو سُہ کٔرِو سُہ ٲش مےٚ کیٛاہ زَن چھِ میٲنۍ کٲم چھِ ییٚتٮ۪ن وَنُن ژٕ نِو زٲلِتھ مےٚ چھِنہٕ ہِندُستانَس سۭتۍ کِہیٖنۍ چندر بستر تہٕ سرگیا چندر چھُ کرناٹکَس منٛز بستر چھُ چھتیٖس گڑھس منٛز سرگیا چھُ ڈیٹا لیکھِتھ بھاے مےٚ اِنٹرنیشنل ایفڈ رے اوس اوترٕ اوس این ٹی این کیٛاہ تام سوال ترٛوومُت کہِ یہِ کَتھ گٔے 1992 اوترَے نیٖٹ اوس کیٛاہ تام لٲگِنۍ تِمو سوال تہِ ترٛاوٕنۍ وٲلڈ سمِٹ کَتہِ گٔے گۄڈٕ برٛزیٖلَس منٛز رِیوَس منٛز ٹھیٖک چھا تَمہِ پَتہٕ گٔے سیکنڈ وٲلڈ ساوُتھ اَفریٖقاہَس منٛز جوہانسبرگ 2002 تھوٚو تۄہہِ یاد مۄکلیو أسۍ تہِ چیپٹر روٗدا یاد ڈیٹا بیسِک چیپٹر نوٹٕس چھِ نوٹٕس کَرَکھ بہٕ ترٛاوٕ پَنٕنۍ نوٹٕس بَے بَیوَس منٛز تہِ آسان نوٹٕس تَمے کِنۍ کٔرِو أسۍ